السلام علیکم دوستو یتھ ویڈیوس منٛز کرو أسۍ دۄن اپڈیٹن متعلق کتھ گۄڈنیتھ کرو أسۍ أکِس لڑکس متعلق کتھ ییٚمِس زن ناو چھُ اوسمُت ہاشم دوستو تُہۍ ٲسِو سکرینس پٮ۪ٹھ وٕچھان تُہۍ ٲسِو آلریڈی یہِ فوٹو سوشل میڈیاہس پٮ۪ٹھ وٕچھمُت دوستو تُہۍ وٕچھو یہِ کوٗتاہ اصل ہٹا کٹا اکھ جوان چھُ اوسمُت لیکن اچانک چھُ أمِس بِچٲرِس کینسر گوٚمُت دوستو آز تام چھُ اوسمُت أمِس ٹریٖٹمینٹ چلان تہٕ آز چھُ یہِ دُنیا ترٲوِتھ گوٚمُت دوستو اللہ تعالیٰ کٔرِن أمِس جنت الفردوس عطا دوستو یتھ ویٖڈیوس منٛز کرو أسۍ بیٚیِس أکِس لیڈی متعلق کتھ دوستو یُس تُہۍ سکرینس پٮ۪ٹھ ٲسِو وٕچھان وٕنۍ چھنہٕ پاے کینٛہہ کہِ یہِ کوٚت چھِ گٔمٕژ دوستو کنٹیکٹ نمبر چھِ دِتھ اگر تُہۍ کُنہِ تہِ جایہِ یہِ لیڈی وٕچھان دوستو اتھ کنٹیکٹ نمبرس پٮ۪ٹھ کٔرزیو کال تاکہِ یہِ واتہِ ہا پنُن گرٕ واپس یہِ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیر بیٚیہِ اگر چینل پٮ۪ٹھ چھِ نٔو چینل کٔرزیو ضروٗر سبسکرایب تہٕ مِلو نٔیِس ویٖڈیوس منٛز توٚتَس سمجھو تۄہہِ سارنٕے اللہ حافظ.